يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم: هن لباس لكم وأنتم لباس لهن. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. رب ارحمهما كما ربياني صغيرا. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چھُ بے شک وحدہ اللہ، ژٕ پرتووار چھُم باللہ۔ غنیمت زندگی زانُن، یہِ چھے دۄہ تار چھُم باللہ۔ چھُ بے شک وحدہ اللہ، ژٕ پرتووار چھُم باللہ۔ مہ کر غفلت، مہ کر غفلت، ژٕ کر توبہٕ چھے فرصت۔ مہ کر غفلت، مہ کر غفلت، ژٕ کر توبہٕ چھے فرصت۔ یہِ نو کھٮ۪کھ در لحد حسرت، یہِ ووٚنمے وار چھُم باللہ۔ یہِ نو کھٮ۪کھ در لحد حسرت، یہِ ووٚنمے وار چھُم باللہ۔ غنیمت زندگی زانُن، یہِ چھے دۄہ تار چھُم باللہ۔ کرکھ یوٚد تھپھ ژٕ شیطانس، ونکھ کیٛاہ ونتہٕ رحمانس۔ کرکھ یُد تھپھ ژٕ شیطانس، ونکھ کیٛاہ ونتہٕ رحمانس۔ تتیو پیترُن پیٚیہِ پانس، یہِ ووٚنمے وارٕ چھُم باللہ۔ غنیمت زندگی زانُن، یہِ چھے دۄہ تار چھُم باللہ۔ تمام قسمٕکۍ حمد تہٕ ثنا رب العالمینس حق تہٕ سزاوار، ییٚمۍ رب العالمینن مسلمانن ہٕنٛدِس أکِس ٹولس یہِ توفیق کوٚر عطا، مسلمانن ہٕنٛدِس أکِس جماعتس یہِ توفیق کوٚر عطا، یِم کٔرِن وٕنکیٚس دُپہرن پننِس گرس منٛز جمع۔ قال اللہ بوزنہٕ خٲطرٕ، قال رسول اللہ صلی اللہ علیہ وسلم بوزنہٕ خٲطرٕ۔ اللہ تعالیٰ کٔرِن یہِ جمع گژھُن پننِس دربارس اندر قبول۔ ییٚتہِ نیرنہٕ برونٛہٕے کٔرِن اللہ تعالیٰ سانٮ۪ن بڑٮ۪ن کیو لۄکٹٮ۪ن گۄنہن مغفرت۔ اللہ تعالیٰ کٔرِن سانٮ۪ن عیبن پردٕ پوشی۔ آمین یا رب العالمین۔ درود تہٕ سلام ٲسِن سید الکونین، خاتم النبیین، جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِم اللہ تعالیٰ ہن مبعوث فرمٲے تمام کائناتس کُن۔ نبی کریم صلی اللہ علیہ وسلم سٕنٛز نبوت چھِ تمام انسانیت خٲطرٕ، تمام کائنات خٲطرٕ چھِ تِہنٛز نبوت۔ امِچ دلیل چھِ قرآن کریمٕچ یہِ آیت، وما ارسلناک الا رحمة للعالمین۔ تُہۍ آیوٕ عالمیٖنن ہٕنٛدِ خٲطرٕ رحمت بنٲیِتھ مبعوث فرماونہٕ، اے محمد صلی اللہ علیہ وسلم۔ تِہنٛز نبوت چھِ تمام عالمیٖنن ہٕنٛدِ خٲطرٕ۔ تِم آیہِ تمام کائنات خٲطرٕ نبی بنٲیِتھ مبعوث فرماونہٕ۔ اللہ تعالیٰ سٕنٛدِ تعریف پتہٕ، اللہ تعالیٰ سٕنٛدیو حمدو پتہٕ، نبی مکرم علیہ الصلوۃ والسلامن پٮ۪ٹھ درود و سلام پتہٕ، رحمت ٲسِن اللہ تعالیٰ سٕنٛز حضرات صحابہ رضوان اللہ علیہم اجمعین۔ رحمت ٲسِن اللہ تعالیٰ سٕنٛز تابعین عظامن تہٕ اتباع تابعینن۔ رحمت ٲسِن رب کائنات سٕنٛز بزرگان دینن تہٕ اولیاء کاملینن رحمہم اللہ علیہم اجمعین۔ أسۍ چھِ وٕنکیٚس مجلس نکاحس اندر جمع سپدیمٕتۍ۔ یہِ چھِ اکھ بابرکت مجلس۔ اللہ تعالیٰ کٔرِن اَسہِ پننِس رحمتس امیدوار۔ اللہ تعالیٰ کٔرِن اَسہِ پننِس مغفرتس امیدوار۔ امید چھِ تی۔ رب چھُ قرآن کریمس منٛز فرماوان، قل یا عبادی الذین اسرفوا علی انفسہم لا تقنطوا من رحمة اللہ۔ اے محمد صلی اللہ علیہ وسلم، تُہۍ کٔرِو اعلان، یِمن میانٮ۪ن بندن ؤنِو۔ رب چھُ فرماوان، یِم وُنیُک تام گٔے پننٮ۪ن نفسن پٮ۪ٹھ ظُلم کران، تِمن چھُ رب ونان، لا تقنطوا من رحمة اللہ، تُہۍ مہٕ گٔژھِو نا اُمید اللہ تعالیٰ سٕنٛدِ رحمت نِش۔ اوے ووٚن مےٚ، اُمید چھِ یی کہِ اللہ تعالیٰ دی اَسہِ پننِس رحمتس تہٕ پننِس مغفرتس منٛز جاے۔ مجلس نکاح چھِ بابرکت مجلس۔ قرآن کریمٕچ یۄس مےٚ آیہِ مبارکہ تلاوت کٔر، تۄہہِ اندر آسہِ آیت تمامن یاد۔ اکثر چھِ أسۍ یہِ آیت نکاحن ہٕنٛدِس موقعس پٮ۪ٹھ پران، یا ییٚلہِ أسۍ ازدوٲجی زندگی چھِ بحث کران کُنہِ ساتہٕ، تمہِ ساتہٕ تہِ چھِ یہِ آیت أسۍ تلاوت کران۔ رب فرماوان، اعوذ باللہ من الشیطان الرجیم۔ ہن لباس لکم وانتم لباس لہن۔ تۄہہِ چھا یہِ آیت یاد؟ مدوَن کیو مسلمانو، حٲجنہٕ کیو مسلمانو، بنڈپٲرۍ کیو مسلمانو، یہِ آیت چھا یاد؟ تۄہہِ حض چھُ سۄ پرژھان، یاد چھُوا یہِ آیت؟ جواب دِیِو، یاد چھا؟ تۄہہِ آسہِ یہِ سارنٕے یہِ آیت یاد۔ رۄب فرماوان، ہن لباس لکم وانتم لباس لہن۔ معنی گوٚو، یہِ زٔنۍ چھِ تُہُنٛد پردٕ، یہِ چھُ تُہُنٛد لباس، اور مرد چھُ أمِس زَنہِ ہُنٛد پردٕ تہٕ أمِس زَنہِ ہُنٛد لباس۔ سبحان اللہ، کۭژاہ بہتریٖن کتھ چھُ بیان یِوان کرنہٕ، کۭژاہ بہتریٖن تعلیٖم چھِ یِوان اَسہِ دِنہٕ۔ ہن لباس لکم وانتم لباس لہن۔ کاش اَسہِ قرآنِ مجیٖد پوٚرمُت آسہِ ہے، یِمن آیتن پٮ۪ٹھ غور و تدبر کوٚرمُت آسہِ ہے، تیٚلہِ آسہِ ہے نہٕ رۄبہٕ سُنٛد قسم سانہِ گھریلوٗ زندگی اندر ناچٲکی، تیٚلہِ آسہِ ہے نہٕ دۄن بٲژن درمیان فساد، تیٚلہِ آسہِ ہے نہٕ دۄن بٲژن درمیان لڑٲے تہٕ جھگڑٕ۔ یِتھ پٲٹھۍ اَز کل وٕچھنہٕ چھُ یِوان، ناچٲکی، فتنہٕ، فساد، لڑٲے جھگڑٕ چھِ سانٮ۪ن گرن اندر۔ کالہٕ چھِ کران نکاح، صُبحن چھِ کران طلاق۔ کالہٕ چھِ پران نکاح، صُبحن چھُ یِوان ناد، ول سا کٔرِو اتھ نکاحس طلاق۔ مےٚ کوٚر پٔتمے رٮ۪تہٕ آسن مےٚ زٕ کِنہٕ ترٛےٚ طلاق کٔرمٕتۍ۔ مےٚ آیہِ تِم فون کٔرِکھ مےٚ یا کینٛہہ آیہِ مےٚ نِش براہ راست، ہتہٕ حض اَسہِ چھُ، اللہ تعالیٰ بچٲیِن طلاق کرُن، رۄب کٔرِن اَمہِ نِش رحم۔ یِمن ہمشیرن نکاح سپدیومُت، تِمن کٔرِن پننہِ ڈیرٕ سیر رب العالمین۔ دعا ٲسۍزیو رۄبس کران، رۄبا سانہِ ہمشیر کٔرُکھ آباد۔ تِم کٔرٕکھ پننہِ ڈیرٕ سیر، تِم مہٕ تھٲوُکھ زانٛہہ کٲنٛسہِ اتھٕ دارنس۔ یہِ ٲسۍزیو ہمیشہ اللہ تعالیٰ ہس دعا کران۔ مےٚ نِش آیہِ کینٛہہ براہ راست، دوٚپُکھ، ہتہٕ حض نکاح اوس کوٚرمُت ہمشیرس رٮ۪تھ برونٛہہ، زٕ رٮ۪تھ برونٛہہ، ژور رٮ۪تھ برونٛہہ، تتھ چھُ طلاق کرُن۔ ممکن چھُ مےٚ کریایہِ پنُن پان چھُڑاونٕچ کوٗشش، تِمو ووٚن، نہ حض، نکاح چھُتھ ژےٚ پوٚرمُت کینٛہہ رٮ۪تھ برونٛہہ، تتھ چھُ وۄنۍ طلاق تہِ ژےٚ کرُن۔ اگر قرآنِ مجیٖد کٮ۪ن یِمن آیتن پٮ۪ٹھ تدبر آسہِ ہے، غور آسہِ ہے، قرآنِ مجیٖد چہِ یِم آیتہٕ اَسہِ فکرِ ترِمژ آسہِ ہے، بہٕ چھُسو اللہ تعالیٰ سُنٛد قسم ہٲوِتھ ونان، سانہِ گھریلوٗ زندگی اندر ناچٲکی تیٚلہِ آسہِ ہے نہٕ، لڑٲے تیٚلہِ آسہِ ہے نہٕ، فتنہٕ آسہِ ہے نہٕ، فساد آسہِ ہے نہٕ۔ قرآنِ مجیٖد چھُ اتھ مختصر آیتس منٛز کۭژاہ بٔڑ تہٕ عظیٖم کتھ کران بیان۔ یہِ زٔنۍ چھِ مردٕ سُنٛد پردٕ، مردٕ سُنٛد لباس۔ یہِ مرد چھُ أمِس زنہِ ہُنٛد پردٕ، یہِ چھُ زنہِ ہُنٛد لباس۔ علماء مفسرین فرماوان، رۄبن کیازِ ووٚن مردس ژٕ چھُکھ زنہِ ہُنٛد لباس؟ رۄبن کیازِ ووٚن زنہِ ژٕ چھکھ مردٕ سُنٛد لباس؟ دپان اتھ چھِ کینٛہہ حکمت۔ گۄڈٕنِچ حکمت یۄس علماء مفسرین فرماوان، دپان انسان سٕنٛز زیٖنت چھِ لباس سۭتۍ۔ انسان سٕنٛز زیٖنت چھےٚ نا پلوٕ سۭتۍ، لباس سۭتۍ۔ انسان چھُ خۄشنُما تیٚلہِ باسان، جمیٖل تیٚلہِ باسان، حسیٖن تیٚلہِ باسان، ییٚلہِ أمِس رُت لباس زیبہِ تن۔ خبر کوٗتاہ خوٗبصوٗرت انسان ٲسۍتن، اگر لباس زیبہِ تن آسٮ۪س نہٕ، أمۍ سٕنٛز خوٗبصوٗرتی چھِ ضایع، أمۍ سُنٛد حُسن چھُ ضایع، أمۍ سُنٛد جمال چھُ ضایع۔ انسان سُنٛد حُسن چھُ دوبالہٕ گژھان امہِ لباسہٕ سۭتۍ۔ اوے ووٚن قرآنِ مجیدن مردس، زٔنۍ چھے چون لباس، زنہِ ووٚنُن مرد چھُے چون لباس۔ معنی گوٚو یہِ زٔنۍ چھے چٲنۍ خوٗبصوٗرتی، یہِ چھُ چون حُسن تہٕ جمال۔ یِتھے پٲٹھۍ آو زنہِ وننہٕ، یہِ مرد چھُ چون حُسن، یہِ چھِ چٲنۍ خوٗبصوٗرتی، یہِ چھُ چون جمال۔ اَسہِ چھا زانٛہہ سمجھمٕژ پنٕنۍ خاندارِنۍ، یہِ چھُ میون حُسن، یہِ چھُ میٲنۍ خوٗبصوٗرتی تہٕ میون جمال؟ اَسہِ چھُنہٕ یہِ زٕہٕنۍ سمجھمُت، نہ چھُ زنہِ زانٛہہ سمجھمُت سانیو۔ سٲنۍ مرد چھِ سانہِ خٲطرٕ حُسن، یِم چھِ سانہِ خٲطرٕ حُسن تہٕ جمال۔ کیازِ اَسہِ ییٚلہِ نہٕ قرآنِ مجید پوٚرُے زانٛہہ، اَسہِ ییٚلہِ نہٕ قرآنِ مجید سمجھُے زانٛہہ، اَسہِ کٔرۍ دعویٰ مُسلمٲنی ہٕنٛدۍ، مگر سٲنۍ دعویٰ چھِ صرف دعویٰہس تامٕے محدوٗد۔ عملی مٲدانس منٛز چھِ أسۍ اسلام نِش کوسوں دوٗر، کتاب و سنت کیو تعلیٖماتو نِش کوسوں دوٗر۔ اوے چھُ کانٛہہ تہِ نفر کھڑا گٔژھِتھ أزکٮ۪ن مُسلمانن استحصال کران۔ از چھُ اوے کانٛہہ تہِ نفر، every Tom, Dick and Harry، ممبرس پٮ۪ٹھ کھڑا گٔژھِتھ، ممبر و محرابٕچ زیٖنت بٔنِتھ عوامس استحصال کران۔ پٔرمٕتِس لیکھمٕتِس عوامس چھُ ان پڑھ استحصال کران۔ کیازِ؟ عوام چھُنہٕ اٹریکٹ ٹُوٲرڈس قرآن۔ أسۍ چھِی نہٕ دیٖنس تٔعی وٕنکیٚس کُنے اعتبار چھِنہٕ أسۍ دیٖنس تٔعی اٹریکٹ۔ سٲنۍ کٔشِش چھیی نہٕ دیٖنس کُن، کتاب و سنت کٮ۪ن تعلیٖماتن کُن۔ اوے چھُ کانٛہہ تہِ نفر، کانٛہہ تہِ ان پڑھ، کانٛہہ تہِ جٲہِل کھڑا گٔژھِتھ موجوٗدٕ زمانس منٛز مُسلمانن ایکسپلایٹ کران، مُسلمانن استحصال کران۔ ییٚلہِ نہٕ اَسہِ قرآن پوٚرُے، ییٚلہِ نہٕ اَسہِ قرآن سمجھُے، یہِ چھِ شرم سانہِ خٲطرٕ۔ گرِ چھُ آسان نکاح، اَسہِ چھُ ہتہٕ بٔدۍ کِلوٗمیٖٹر دوٗر پٮ۪ٹھ پٮ۪وان مولوی صٲب اَنُن نکاح پرنہِ۔ گرِ چھُ آسان مٲلۍ سُنٛد جناز، اَسہِ چھُ پٮ۪وان گۄڈٕ گنٹہٕ وادن پرٛارُن بیٚیہِ محلہٕ کِس مولوی صٲبس، سُہ یی نا، سُہ پرِ نا میٲنِس والدِ محترمس جناز۔ أسۍ نَے جناز پرنہٕ خٲطرٕ تیار، اَسہِ نَے جناز گوٚو نہٕ 50 ؤرین یاد، اَسہِ نَے خطبہ مسنوٗن گوٚو 50 ؤرین یاد، اَسہِ نَے مسنوٗن اذکار گٔے 50 ؤرین یاد۔ أسی چھا دم بران دیٖنٕکۍ؟ أسی چھا دم بران کتاب و سنتٕکۍ؟ أسی چھا دم بران؟ أسۍ چھِ اُمتی جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ۔ اَسہِ چھُ صرف دعویٰ، عمل چھنہٕ۔ سلفن ٲس عمل، دعویٰ ٲسۍ تِم کمٕے کران۔ تِمن اوس علم، بحث اوس نہٕ کینٛہہ۔ اَسہِ چھُ بحث، علم چھُنہٕ کینٛہہ۔ تِمن اوس تقویٰ تہٕ پرہیزگٲری، یہِ اوس تِہُنٛد شعار۔ اَسہِ چھُ لڑٲے تہٕ جھگڑٕ، فساد تہٕ فتنہٕ۔ تقویٰ نہٕ کُنے، پرہیزگٲری نہٕ کُنے، عمل نہٕ کُنے۔ أسۍ چھِ واریاہ زیادٕ وٕنکیٚس بگڑیمٕتۍ أسۍ مُسلمان۔ قرآن چھِنہٕ أسۍ پران، نہ چھِ اَسہِ تیٖژ فرصت کہِ قرآن پرو۔ اتھ چھُ ونان کٲشُر اکھ نعت خوان، دپان، پسہِ پُش حدیث و قرآن، ادٕ توتہِ أسۍ مُسلمان۔ ہے بنڈپورِ کیو مُسلمانو، یہِ چھا حالت سٲنۍ؟ پسہِ پُش حدیث و قرآن، ادٕ توتہِ أسۍ مُسلمان۔ کیازِ مےٚ چھُ مول مُسلمان، مےٚ چھُ بٕڈبب مُسلمان، بہٕ چھُس مُسلمان گرس منٛز زامُت، مےٚ چھُ عبداللہ ناو، مےٚ چھُ عبدالرحمان تہٕ عبدالرحیٖم ناو۔ بہٕ چھُس موروثی مُسلمان، مےٚ چھا پتہ اسلام کیٛاہ گوٚو؟ مےٚ چھا پتہ قرآن کیٛاہ گوٚو؟ اہن حظ، بٕڈبب اوس مُسلمان، مول تہِ اوس مُسلمان، بہٕ تہِ چھُس مُسلمان۔ پتہٕ بہٕ رۄبہٕ سٕنٛدِس کھاتس منٛز مُسلمان چھُسا یا نہ چھُسا، مگر سرکٲری کھاتس منٛز تہِ چھُس مُسلمان۔ أسۍ چھِ سرکٲری کھاتٕکۍ مُسلمان۔ اَسہِ پزِ پنُن پان تلاش کرُن، رۄبہٕ سٕنٛدِس کھاتس منٛز چھا أسۍ مُسلمان کِنہٕ؟ پسہِ پُش حدیث و قرآن، ادٕ توتہِ أسۍ مُسلمان۔ شرعس کٔرِتھ چھِ زولان، ادٕ توتہِ أسۍ مُسلمان۔ شرعس کٔرِتھ چھِ زولان، ادٕ توتہِ أسۍ مُسلمان۔ دعویدارو، وٕچھِو حالت سٲنۍ۔ نہ نماز، روزٕ، نہ زکات، نہ حج، نہ صدقہٕ و خیرات۔ نہ نماز، روزٕ، نہ زکات، نہ حج، نہ صدقہٕ و خیرات۔ اسہِ بوے بس چھُ شیطان، ادٕ توتہِ أسۍ مُسلمان۔ اسہِ بوے بس چھُ شیطان، ادٕ توتہِ أسۍ مُسلمان۔ شرعس کٔرِتھ چھِ زولان، ادٕ توتہِ أسۍ مُسلمان۔ خالد عقیدٕ و ایمان، دۄشوَے گٔمٕتۍ چھِ پامال۔ عقیٖدٕ تہِ گوٚو اَسہِ خراب، عقیٖدٕ بِگڑیو اَسہِ، عمل تہِ بِگڑے، اخلاق تہِ بِگڑے، انفرٲدی زندگی منٛز چھُ بِگاڑ، اجتمٲعی زندگی منٛز چھُ بِگاڑ، پرٛٮ۪تھ معاملس منٛز چھُ مُسلمان خسارس اندر۔ اللہ تعالیٰ کٔرِن مُسلمانن امہِ خسارٕ منٛز نٮ۪بر، امہِ ذلت تہٕ رسوٲیی منٛز کٔڑِن اللہ تعالیٰ اسہِ نٮ۪بر۔ آمین یا رب العالمین۔ خالق عقیٖدٕ و اعمال دۄشوَے گٔمٕتۍ چھِ پامال۔ دیٖنُک چمن چھُ ویران، ادٕ توتہِ أسۍ مُسلمان۔ دیٖنُک چمن چھُ ویران، ادٕ توتہِ أسۍ مُسلمان۔ اسہِ ییٚلہِ نہٕ قرآنٕے زانٛہہ پوٚر، أسۍ کتہِ سمجھو؟ مردس آو وننہٕ، یہِ زٔنۍ چھے چون لباس، زنہِ آو وننہٕ، یہِ مرد چھُے چون لباس۔ اتھ چھِ حکمت، اکھ حکمت، امہِ لباس سۭتی چھُ انسان سُنٛد حسن تہٕ امے سۭتۍ چھُ انسان سُنٛد حسن تہٕ جمال۔ دوٚیِم حکمت کیٛاہ چھِ اتھ اندر؟ دوٚیِم حکمت چھُ، اگر انسانس جسمس پٮ۪ٹھ کانٛہہ عیب آسہِ، أمۍ سٕنٛدِس عیبس چھُ یہِ لباس بنان پردٕ۔ أمۍ سُنٛد عیب چھُ یہِ لباس چھُپاوان، چھُنہٕ حظ؟ یِتھے پٲٹھۍ چھِ یہِ زٔنۍ أمِس مردٕ سٕنٛدِ خٲطرٕ امہِ پردٕچ کٲم دِوان۔ یہِ چھُ أمۍ سٕنٛدٮ۪ن عیبن بنان پردٕ دار۔ یہِ مرد چھُ أمِس زنہِ ہٕنٛدٮ۪ن عیبن بنان پردٕ دار۔ سبحان اللہ، کۭژاہ عظیٖم حکمت چھِ اتھ أکِس آیتس منٛز اللہ تعالیٰ بیان۔ اتھ أکِس آیتس منٛز چھِ ییٖژاہ عظیٖم حکمت اللہ تعالیٰ بیان کران۔ یہِ مرد چھُ أمِس زنہِ ہٕنٛدٮ۪ن عیبن پردٕ دار، یہِ زٔنۍ چھِ مردٕ سٕنٛدٮ۪ن عیبن پردٕ دار۔ اگر یہِ آیت اَسہِ فکرِ ترِ، سانہِ ماجہِ ہمشیر، تِم بیٚہنا وناوٲنی کرنہِ پننِس مردٕ سٕنٛز؟ مرد بیٚہیا غیبت کرنہِ پننہِ خاندارنہِ ہٕنٛز؟ دٔپِو ہرگز نہٕ۔ مگر اَسہِ چھَنہٕ یہِ آیتٕے فکرِ تٔرمٕژ۔ قرآنِ مجیدٕچ یِہے آیت پٔر مےٚ یتھ خطبہ نکاح کِس آغازس منٛز۔ اللہ تعالیٰ دِیِن یِمن آیاتِ بیناتن پٮ۪ٹھ عمل کرنُک توفیق۔ آمین یا رب العالمین۔ نکاح پیغامٕے چھُ یی۔ قرآنِ مجیدن کوٚر واضح الفاظن اندر نکاحُک یہِ پیغام بیان۔ اور محمد رسول اللہ صلی اللہ علیہ وسلمو تہِ کوٚر پننٮ۪ن احادیثن اندر، تِمو تہِ کوٚر پننٮ۪ن احادیثن اندر نکاحُک یہِ پیغام مختلف، یِم زن احادیث چھِ کتبن اندر آمٕتۍ، تِمو تہِ کوٚر تِمن احادیثن اندر نکاحُک یِہوٚے پیغام بیان۔ أکِس حدیثس منٛز فرمووُکھ، نکاح چھُ میون سنت۔ وۄنۍ ییٚلہِ رسول کریم علیہ السلام سُنٛد سنت چھُ، اَسہِ پزِ نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس سنتس پٮ۪ٹھ عمل کرٕنۍ۔ تِمو فرموو، یہِ چھُ میون ٹوٹھ سنت۔ فمن رغب عن سنتی فلیس منی۔ یُس امہِ میانہِ سنتہٕ نِش اعراض کرِ، سُہ چھُنہٕ اسہِ اندر۔ گوٚو، اسلامس منٛز چھیی نہٕ رہبٲنیت۔ کانٛہہ دپہِ ہا، بہٕ کرٕہٕے نہٕ نکاح۔ اگر کانٛہہ شرعی عذر آسٮ۪س نہٕ، نکاح چھُس کرُن۔ کیازِ؟ یہِ چھُ سنت رسول کریم صلی اللہ علیہ وسلمس۔ گوٚو، نکاح چھُس کرُن۔ یہِ نہٕ یِتھ پٲٹھۍ ییٚتہِ چھِ أسۍ نکاح کران۔ عمر چھِ آسان گٔمٕژ تہٕ پتہٕ 40 ؤرِس نکاح۔ کورِ چھِ آسان عمر گٔمٕژ تہٕ پتہٕ 40 ؤرِس نکاح، 40 ؤرِس چھِ نکاح۔ اہن حظ، أسۍ ما چھِ ییٚتہِ نکاح کران سنت مطابق؟ سنت مطابق نکاح گیاو، أکۍ انسانن کریاے بلوغتٕچ عمر طے، أمِس پزِ ہے نکاح کرُن۔ یُتھُے یہِ بلوغتس واژاو، بلوغت کِس دہلیزس پٮ۪ٹھ تھیاوُن قدم، أمِس پزِ ہے نکاح کرُن۔ مگر کٔشیٖرِ منٛز چھُ یہِ عٲب یِوان تصور کرنہٕ۔ اگر ییٚتہِ بچہٕ وۄنۍ بالغ گژھنہٕ پتہٕ مٲلِس، "مےٚ کر نکاح"، دپٮ۪س، "ژٕ چھُکھ بے حیا۔" اگر کوٗر وۄنہِ بالغ گژھنہٕ پتہٕ مٲلِس یا ماجہِ، "بہٕ چھَس نکاحس قٲبِل، مےٚ کٔرِو نکاح"، دپنس، "ژےٚ کٔرِتھ حیہٕکۍ پردے چاک، ژٕ چھکھ بے حیا تہٕ بے شرم کوٗر۔" کیازِ ییٚتہِ چھُ کلچر ڈامِننٹ ریلِجنس پٮ۪ٹھ، دیٖنس پٮ۪ٹھ۔ ییٚتہِ چھُ اسلامس پٮ۪ٹھ تہذیٖب ڈامِننٹ۔ أسۍ چھِ کلچر پنُن وٕچھان، تہذیٖب پنُن وٕچھان، دیٖن چھِ تھاوان بالایہِ طاق۔ ہے، کٔشیٖرِ منٛز ما چھُ یہِ تہذیٖب؟ ییٚتہِ ما ہٮ۪کو لۄکچہِ عمرِ منٛز کٔرِتھ؟ ییٚتہِ ما ہٮ۪کو بالغ گژھنہٕ پتَے بچس خانٛدر کٔرِتھ؟ یہِ گژھِ گۄڈٕ اصل پٲٹھۍ پر کھولُن، یہِ گژھِ 30 وُہُر گژھُن، 40 وُہُر گژھُن۔ وُنہِ چھُ انہُر انہُر پان، چھُ شہزاد پان۔ کٔرِن پرواز وُنہِ کھُلہٕ آسمانس منٛز، أمِس کیٛاہ ضروٗرت چھِ لۄکچہِ عمرِ منٛز نکاح کرنٕچ؟ ہیٚیہِ تفریٖق کالے عیالُک۔ نتیٖجہٕ چھُ نیران، ییٚلہِ نہٕ بچس چھُ گژھان اتھ عمرِ منٛز خاندر کینٛہہ، یتھ عمرِ منٛز أمِس خاندرٕچ ساروی کھۄتہٕ زیادٕ ضروٗرت چھِ، یہِ چھُ دٔچھُن کھووُر گژھان۔ یہِ چھُ تِم حرکت کران، یِم حرکت وٕچھِتھ پتہٕ شیطان تہِ منٛدچھان چھُ۔ کرکھ کۭتِس ژٕ کنٹرول؟ کرکھ کوٗتاہ ژٕ قابوٗ؟ ٲخٕر چھُ انسانس اللہ تعالیٰ ہن خوٲہِش ودیت تھٲومژٕ۔ یِم خوٲہِش ہیٚککھ نہٕ ژٕ أمِس کورِ ہٕنٛز یا أمِس لڑکہٕ سٕنٛز چھُپٲیِتھ، یِمن ہیٚککھ نہٕ ژٕ کانٛہہ قابوٗ کٔرِتھ۔ لہذا کٔرِتھ چھُ اسلامن امہِ خٲطرٕ لیگل وتھ تھٲومٕژ، سُہ گوٚو نکاح۔ یہِ نکاح چھُ ٹوٹھ سُنت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔرِو نکاح، مگر یہِ نکاح بنٲیتو سہل تہٕ آسان۔ آز کل یہِ أسۍ وٕچھان چھِ، اللہ تعالیٰ کٔرِن رحم پنُن، اللہ تعالیٰ کٔرِن حفاظت پنٕنۍ۔ آز کل یہِ وٕچھان چھُ نکاحن منٛز گژھان کیٛاہ گٹکار چھُ، انسانس چھُ باسان یِنہٕ وٲلِس وقتس منٛز آسہِ ییٚتہِ نکاح کرُن واریاہ کرٛیوٗٹھ، واریاہ مُشکل آسہِ نکاح کرُن۔ کیازِ نکاحس منٛز ژاے رسم و رواج ژاے زیادٕ۔ ییٚتہِ چھُ نکاح کران لڑکہٕ، امہِ پتہٕ چھِ أمِس خرچہ جات بڑان، اخراجات بڑان۔ پوٚژھ آو، أمِس چھُ ژۄچہِ ڈبہٕ دیُن سۭتۍ، أمِس چھُ مِٹھایہِ سیر دیُن سۭتۍ۔ اگر مرد اوس تہٕ تیٚلہِ چھُس قمیٖض شلوار تہِ دیُن سۭتۍ، اگر زٔنۍ ٲس تہٕ تیٚلہِ چھُس فراک شلوار تہِ دیُن سۭتۍ۔ اہن حظ، یہِ چھُ مُصیبت۔ اسلامن ووٚن، نکاح بنٲیِو سہل تہٕ آسان۔ اسہِ کٔرۍ نکاحس منٛز رسم تہٕ رواج دٲخل، اسہِ بنوو نکاح واریاہ زیادٕ کرٛیوٗٹھ، اسہِ بنوو نکاح واریاہ زیادٕ سخت۔ فرموو رسول کریم صلی اللہ علیہ وسلم، تِمو فرموو، تۄہہِ چھُ معلوم کُس نکاح چھُ برکت وول؟ اگر اسہِ یہِ حدیث فکرِ آسہِ ہے نا توٚرمُت، حقیقتس منٛز آسہٕ ہاو أسۍ محب محمد رسول اللہ علیہ السلام۔ حقیقتس منٛز آسہٕ ہاو أسۍ متبع سنت، تیٚلہِ آسہِ ہا اتھ حدیثس پٮ۪ٹھ اسہِ عمل۔ تِمو فرموو، تۄہہِ چھا معلوم کُس نکاح چھُ برکت وول؟ امہِ پتہٕ فرمووُکھ، سُہ نکاح چھُ برکت وول، نمبر 1، یُس کمس خرچس پٮ۪ٹھ آسہِ، یعنی یتھ منٛز نہٕ اسراف آسہِ، یتھ منٛز نہٕ اسراف آسہِ کینٛہہ۔ سانٮ۪ن نکاحن منٛز چھُ صرف اسراف، ٹینٹ لاگٕنۍ تہٕ اسراف، گٮ۪وُن بوزُن تہٕ اسراف، ہتہٕ بز ترامہِ دِنۍ تہٕ اسراف، 50 نفر چھی مہرازس سۭتۍ تہٕ اسراف، گروشی چھے کرٕنۍ تہٕ اسراف، پیالس چھُے تراوُن تہٕ اسراف، تھپھ چھِ رٹٕنۍ تہٕ اسراف۔ تُہۍ وٕچھِو اسراف کوٗتاہ چھِ أسۍ کران۔ یہِ چھُ مُصیبت غرباہن ہٕنٛدِ خٲطرٕ، مسکیٖنن ہٕنٛدِ خٲطرٕ، مۄنڈن ہٕنٛدِ خٲطرٕ، یتیٖم بچین ہٕنٛدِ خٲطرٕ۔ یہِ چھُ مُصیبت تِہنٛدِ خٲطرٕ۔ نبی کریم صلی اللہ علیہ وسلمو فرموو، سُہ نکاح چھُ برکت وول یُس کمس خرچس پٮ۪ٹھ۔ سانٮ۪ن نکاحن منٛز کوٗتاہ خرچہٕ گژھان؟ دٔپِو، بے شمار خرچہٕ چھُ گژھان۔ ییٚتہِ چھُنہٕ 10 لچھن پٮ۪ٹھ تہِ نکاح وسان نکہٕ۔ ییٚتہِ چھُ کورِ مول کران کورِ نکاح، گوٚبرٕ مول کران لڑکس نکاح۔ أمِس چھُنہٕ پتہٕ ؤری وادن امہِ نکاحُک قرض نکھٕ وسان۔ کیازِ؟ اسہِ کٔرۍ رسم تہٕ رواج نکاحس منٛز دٲخل۔ نکاح اوس بناوُن سہل تہٕ آسان۔ یِم سٲنۍ صحابہ ٲسۍ، یِمن اندر حضرت جابر بن عبداللہ رضی اللہ، یِمن اندر عبدالرحمن ابن عوف رضی اللہ عنہ، یِم ٲسۍ جلیل القدر صحابی۔ جابر بن عبداللہ رضی اللہ تعالیٰ عنہس متعلق چھُ آمُت، یہِ اوس أکِس غزوس منٛز رسول کریم صلی اللہ علیہ وسلمن سۭتۍ۔ غریب صحابی اوس۔ ییٚلہِ أمِس مول گوٚو شہیٖد، تٔمۍ ترٛایہِ پتھ کُن نو کورِ۔ کٔژ؟ جواب دِیِو، کٔژ؟ پتہٕ ووٚنُن نیٚچوِس، دوٚپنس، "اے جابر رضی اللہ عنہ، یِمن بیٚنٮ۪ن کٔرۍ زِ پرورش، یِمن وٲتۍ زِ یِمن بیٚنٮ۪ن۔" رِوایتن منٛز چھِ جابر رضی اللہ تعالیٰ عنہ اوس بیٚنٮ۪ن بہتریٖن اندازس منٛز پرورش کران۔ یہِ اوس بہتریٖن اندازس منٛز پننٮ۪ن بیٚنٮ۪ن پرورش کران، یِہُنٛد دیکھ بھال کران۔ یِہوٚے چھُ وجہ، أمۍ کوٚر نہٕ خاندر تہِ انہرشہِ سۭتۍ، أمۍ کوٚر تٔمِس سۭتۍ خاندر یۄس طلاق شُدہ ٲس، بیٚیہِ ٲس عمرِ اسٕنۍ کھۄتہٕ بٔڑ۔ نبی کریم علیہ السلامن سۭتۍ چھُ غزوس منٛز شریٖک۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، "اے میانہِ گوٚبرٕ، ژےٚ کوٚرتھٕ نکاح؟" سبحان اللہ۔ یعنی صحابی چھُ نکاح کران، نبی علیہ السلام چھُ دریافت وۄنۍ کران، ژےٚ کوٚرتھا نکاح؟ جابر رضی اللہ عنہ چھُ کران عرض، اہن حظ، مے کوٚر۔ فرمٲیُس، کس سۭتۍ کوٚرُن؟ دوٚپُن، سۄ حظ ٲس طلاق شُدہ، مےٚ کوٚر تٔمۍ سٕے سۭتۍ۔ نبی علیہ السلامو فرمووُس، ژےٚ پزی انہرشہِ سۭتۍ کرُن۔ یِتھی ہی چھِ حدیثٕکۍ الفاظ، فرموہس، ژٕ آسیکھ تٔمِس سۭتۍ گِنٛدان، سۄ آسہِ ژےٚ سۭتۍ گِنٛدان۔ یعنی تُہۍ ٲسِو أکِس اکھ سُنٛد دِل بہلاوان پانہٕ ؤنۍ۔ ژےٚ کیٛازِ کوٚرُتھ تس سۭتۍ، یۄس طلاق شُدہ ٲس، بیٚیہِ عمرِ چانہِ کھۄتہٕ بٔڑ؟ عرض کوٚرُن، مےٚ آسہٕ نا گرِ بیٚنہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ أمِس آسہِ ہا گریُک تجرُبہٕ، بیٚیہِ کرِ ہے یہِ میانٮ۪ن بیٚنٮ۪ن اصل پٲٹھۍ دیکھ بھال، توے کوٚر مےٚ أمِس۔ وننُک مُدعا و مقصد، جابر چھُ نکاح کران رضی اللہ عنہ، نبی علیہ السلام چھُ نکاح کرنہٕ پتہٕ دریافت کران، ژےٚ کوٚرتھا؟ یِتھے پٲٹھۍ چھُ عبدالرحمن ابن عوف رضی اللہ عنہ، امیر صحابی، یہِ چھُ نکاح کران، پتہٕ چھُ نبی علیہ السلام أمِس پرژھان، أمِس چھُ عطر آسان مٔتھِتھ، فرمٲیُس، اسہِ چھُ فکرِ تران ژےٚ چھُتھ نکاح کوٚرمُت۔ أمۍ کوٚر عرض، اہن حظ یا رسول اللہ۔ یعنی نبی علیہ السلامس ٲس نہٕ توٚتام خبرٕے یوٚتام أمۍ نکاح تہِ کوٚرمُت۔ سادگی ٲس صحابن ہٕنٛدٮ۪ن نکاحن منٛز۔ سانٮ۪ن نکاحن منٛز چھِ رسم تہٕ رواج۔ أسۍ کٔرۍ مارٕ یِمو رسمو تہٕ رواجو۔ نکاح بنٲیِو سہل تہٕ آسان۔ أتھۍ نکاحس منٛز چھُ خٲر تہٕ برکت یُس کمس خرچس پٮ۪ٹھ آسہِ۔ نمبر 2، تتھ نکاحس منٛز چھِ خٲر تہٕ برکت یُس ہاو باو ورٲے آسہِ، یتھ منٛز نہٕ ہاو باو آسہِ، یتھ منٛز نہٕ تھٮ۪کُن آسہِ کینٛہہ۔ سانٮ۪ن نکاحن منٛز گوٚو صرف تھٮ۪کُن۔ فلٲنۍ مٲرۍ 4 کوینٹل، بہٕ مارے 5۔ فلٲنۍ دِژ 100 ترامہِ، بہٕ دِمے 200 ترامہِ۔ یہِ چھُ مےٚ پننٮ۪ن، مطلب، بہٕ چھُس باضٲبطہٕ طور پننیو چشمو یِمن چیٖزن ہُنٛد مُشٲہدٕ کران۔ أسۍ ٲسۍ اوترٕ أکِس جایہِ دعوتس پٮ۪ٹھ، تتہِ تہِ اوس نکاحُکُے معاملہٕ۔ لڑکہٕ مول چھُ کورِ وٲلِس ونان، ہے، لڑکس سۭتۍ یی نہٕ نفر زٕہٕنے، تِم چیٚنے چاے۔ سُہ چھُس دپان، نہ حظ، 100 کم نہٕ کِہیٖنۍ، 50 کم نہٕ۔ لڑکہٕ وول وٕچھان مےٚ کُن، دپان، نہ حظ، بہٕ چھُس أمِس دپان، زٕے نفر یِن، ترٛے نفر یِن چایہِ پٮ۪ٹھ۔ کورِ مول چھُس دپان، نہ حظ، یا تہِ 100 یا تہِ 50۔ ہُہ دپان، نہ حظ، بہٕ چھُسن یہِ بچاونٕچ کوٗشِش کران، مگر ہُمۍ بنوومُت یہِ عزتِ نفسُک معاملہٕ۔ سُہ دپان، مےٚ چھِ ہمسایس شاید کوٗر، تٔمِس آے تمہِ دۄہ 100 سالٕرۍ، اگر نہٕ از مےٚ سالٕرۍ یِن، شاید ما گژھِ مےٚ یہِ بستی منٛز کیٛاہ، یہِ ما گژھِ مےٚ بستی منٛز بے عزتی۔ نکاح بناو سہل تہٕ آسان۔ مہ تراو پنُن پان مشقت کورِ مالیا، گوٚبرٕ مالیا، مہ تراو پنُن پان مشقتس منٛز۔ اسلامن چھُ ہمیشہِ قلع قمع کوٚرمُت یِمن رسمن تہٕ رواجن، یِمن بدعاتن تہٕ خرافاتن۔ اسلامن چھُ ہمیشہِ موٗل ژٔٹمٕتۍ یِمن رسمن تہٕ رواجن۔ نبی کریم صلی اللہ علیہ وسلم فرموو، نکاح کٔرِو سادگی سان، ہاو باو ورٲے کٔرِو یہِ نکاح۔ سانٮ۪ن نکاحن منٛز گوٚو صرف ہاو باو۔ نکاح چھُ کرنَے آسان، علاقس چھِ شیٚش آسان وٲژمٕژ، فلٲنِس چھُ نکاح۔ تتہِ چھُ تمے آیہِ وۄتھرُن آسان، تمے آیہِ وۄتھُن بِہُن آسان، تمے آیہِ ڈیکوریشن آسان، تمے آیہِ گٮ۪وُن آسان، نژُن آسان، علاقس چھِ خبر گژھان، فلٲنِس گرس منٛز چھُ نکاح۔ نبی کریم صلی اللہ علیہ وسلم فرموو، سادگی سان کٔرِو یہِ نکاح۔ نبی کریم صلی اللہ علیہ وسلم فرموو، یہِ چھِ تعلیٖم نکاح حوالہٕ۔ تِمو فرموو، نکاح ییٚلہِ کرُن آسہِ، دیٖندار کٔرِہُن منتخب۔ دیٖنس دِیِو ترجیح، فاظفر بذات الدین۔ دیٖنس دِیِو ترجیح، دیٖندار ژھٲنٛڈِہُن دٔچھِنۍ کھووُر، تٔمۍ سٕے دیٖہُن پنٕنۍ کوٗر۔ یا تِہُنٛدُے نکاح أنِو پنُن گرٕ، دیٖندار کوٗر أنِہُن پنُن گرٕ۔ تَلہٕ حظ ؤنۍ تو مےٚ خۄداے سٕنٛدۍ پاسہٕ، کتٮ۪ن چھُ آز دیٖندٲری ترجیح یِوان دِنہٕ؟ کتٮ۪ن چھُ دیٖندار لڑکہٕ ژھانڈنہٕ یِوان، دیٖندار کوٗر نکاح خٲطرٕ تلاش کرنہٕ یِوان؟ دیٖندار لڑکن چھُنہٕ نکاحٕے بنان، وثوٗق سان چھُسو بہٕ ونان۔ یِم دیٖندار لڑکہٕ، یِمن چھُنہٕ نکاح دِنہٕ خٲطرٕ آز تیار۔ یِم دیٖندار کورِ، تِمن گُزرے بِچارٮ۪ن عمر تہِ، نکاحٕے چھُنہٕ بنان۔ تُہنٛدِ بستی منٛز تہِ آسن دیٖندار کورِ، سیوٚد سادٕ کورِ واریاہ تِم، یِمن عمر گُزرے مگر نکاح بنیو نہٕ۔ کیازِ؟ تِمن چھُنہٕ نِنہٕ خٲطرٕ تیارٕے کانٛہہ۔ اسہِ چھُ جدیدیتُک بھوٗت سوار۔ اسہِ چھُ جدیدیتُک بھوٗت سوار۔ اگر لڑکس ہاوون دیٖندار کوٗر، دپہِ یہِ گٔے سادٕ۔ ہے، مےٚ کیٛاہ چھُ سادس کرُن؟ اگر کورِ ہاوون دیٖندار لڑکہٕ، دپہِ ہے یہِ گوٚو سادٕ، وۄنۍ چھا مےٚ أمۍ سٕے سادس پتہٕ پنُن پان مارُن؟ گوٚو دیٖندار چھُ ییٚتہِ سمجھنہٕ یِوان، یہِ گوٚو سادٕ، یہِ گوٚو بیعقل، یہِ گوٚو، اللہ تعالیٰ بچٲوِن، کمزور۔ ییٚتہِ چھُ دیٖندارس اَمے نظرِ وٕچھنہٕ یِوان، نِچہِ نظرِ وٕچھنہٕ یِوان۔ ییٚتہِ گوٚو ویلیو مُلٲزمس۔ اگر کورِ مُلٲزِم یِیہِ، پتہٕ چھُنہٕ أمِس کورِ کُن أچھ تہِ بنان تُلنہِ، یِمن کُن چھنہٕ أچھ تہِ بنان تُلنہِ کینٛہہ۔ کیازِ؟ یِمن آو کورِ مُلٲزِم رِشتس منٛز۔ اگر دیٖندار آو، یہِ چھُ باسان پننہِ جایہِ یِہوٚے عٲب۔ یہِ چھُ عٲب باسان، مےٚ کوٚر کورِ دیٖندارس سۭتۍ، مےٚ کوٚر کورِ محلہٕ کِس اِمامس سۭتۍ، مولویَس سۭتۍ، یہِ چھُ عٲب باسان۔ پتہٕ یِم مُلٲزمن کورِ دِوان، تِمن کیٛاہ حال چھُ پتہٕ ریٚتۍ دۄیہِ ریٚتۍ آسان، تہِ چھُ پتہٕ اللہ تعالیٰ ہٕے بہتر۔ نبی کریم صلی اللہ علیہ وسلم فرمووُکھ، "فاظفر بذات الدین"، تُہۍ ٲسۍزیو دیٖندٲری ترجیح دِوان۔ اتھ چھُ فٲیدٕ اکھ، اگر دیٖندارن ژٕ بسٲوکھ پانس سۭتۍ، اگر دیٖندارن یہِ کوٗر پانس سۭتۍ بسٲو، أمۍ کٔر زندگی أمِس سۭتۍ بسر، یہِ تھایہِ أمِس خۄش تہٕ خۄشحال۔ یہِ چھُ دیٖندارس صفت۔ اگر أمِس مزاج أمِس زنہِ سۭتۍ رلیو نہٕ کینٛہہ، یہِ دِیَس طلاق، مگر دِیَس کِتھ پٲٹھۍ؟ یہِ دِیَس بہتریٖن اندازس منٛز طلاق، علاق کرٮ۪س نہٕ جمع۔ یہِ چھِ خوٗبی دیٖندارس۔ مگر وُنیُک تام چھُ وٕچھنہٕ آمُت، ییٚلہِ دیٖندارس چھِنہٕ أسۍ کوٗر دِوان، الحمدللہ، سۄ کوٗر چھِ آبٲدی اندرٕے آسان۔ اکثر چھِ مسٲیِل کھڑا گژھان بڑٮ۪ن گرنٕے منٛز، اکثر چھِ مسٲیِل کھڑا گژھان، یِم بٔڑۍ بٔڑۍ مُلٲزِم چھِ آسان، یِمن سۭتۍ چھِ مسٲیِل کھڑا گژھان۔ یُس دیٖندار چھُ آسان، سیوٚد سادٕ چھُ آسان، تتہِ چھِنہٕ مسٲیِل زیادٕ آسان، کیازِ دیٖندارس چھُ خوف آسان ذاتِ ذوالجلال حضرت۔ عمر رضی اللہ عنہس نِش آو شخص اکھ صُبحٲے صُبحٲے۔ أمِس ٲس دۄہے گرٕ واجِنۍ تیز کلٲمی سان پیش یِوان۔ یہِ اوس أمِس دۄہے ونان، "بہٕ کرے امیر المؤمنینس نِش چٲنۍ شکایت"، رضی اللہ عنہ۔ دۄہ بنیو، یہِ صاحب آو، صبح پٔتۍ ووت فاروق اعظم رضی اللہ عنہ سُنٛد گرٕ۔ دوٚپُن، "آز کرٕ بہٕ أمِس پننہِ گرٕ واجنہِ ہٕنٛز شکایت، یہِ چھِ تیز کلٲمی کران مےٚ سۭتۍ۔" أمۍ ییٚلہِ دروازس پٮ۪ٹھ دستک دیُت، اتہِ وُچھُن فاروق اعظم رضی اللہ عنہ سٕنٛز گرٕ واجِنۍ فاروق اعظم رضی اللہ عنہ سۭتۍ تیز کلٲمی۔ یہِ درٛاو دروازٕ پٮ۪ٹھٕے واپس۔ عمر رضی اللہ عنہن بوٗز، چوٗنٛکہِ دروازس پٮ۪ٹھ اوس کُس تام دستک دِوان، أمۍ ترٛوو دروازٕ یَلہٕ، یہِ وُچھُن نیران۔ آلو کوٚرنس، فرمونس، "شخصہٕ، کیٛاہ دٔلیٖل؟" دوٚپُن، "بہٕ حض آیوس مسلہٕ ہٮ۪تھ، یِتھ پٲٹھۍ اوس مےٚ مسلہٕ، مےٚ چھِ گرٕ واجِنۍ تیز کلٲمی سان پیش یِوان، مگر یوٚت ووتُس، ییٚتہِ وُچھُم تُہنٛز گرٕ واجِنۍ تۄہہِ سۭتۍ تیز کلٲمی سان پیش، بہٕ درٛاوُس واپسٕے۔" فرموہس، "ژےٚ چھُے نا معلوٗم، ژےٚ چھُے نا معلوٗم، یِم چھِ حجہِ لڑکانہِ نِش آمژٕ پٲدٕ کرنہٕ، یِمن گژھِ حجرسٕے فٲیدٕ۔ اگر یِمن منٛز کینٛہہ کمزوری آسہِ، یِمن منٛز چھِ خوٗبی تہِ واریاہ آسان۔ ژٕ ٲسۍ نہٕ یِہنٛدِ کمزوری کُن وٕچھان، ژٕ ٲسۍ یِہنٛدِس رٕژرس کُن وٕچھان، یِہنٛدِ خوٗبی کُن وٕچھان۔" یہِ چھِ دیٖندارس صفت۔ یُس بے دیٖن آسہِ، تٔمِس ترے یہِ فِکرِ۔ یُس بے دیٖن آسہِ، سُہ سمجھے یہِ کیٛاہ گوٚو، "ہن لباس لکم و انتم لباس۔" یُس بے دیٖن آسہِ، تٔمِس کِتھ پٲٹھۍ تارکھ کاڑٮ۪ن منٛز یہِ کتھ فِکرِ، "عاشروہن بالمعروف"۔ قرآن چھُے ونان أمِس سۭتۍ یہِ زِ بہتریٖن اندازس منٛز، کِتھ پٲٹھۍ تارِہس فِکرِ؟ تٔمِس کیٛاہ قرآنس سۭتۍ واسطہٕ، تٔمِس کیٛاہ قرآنس سۭتۍ سروکار؟ سُہ کیٛاہ زانہِ کیٛاہ گوٚو حدیث جناب محمد رسول اللہ؟ تٔمِس کیٛاہ امہِ حدیثُک چھُ تازی؟ یہِ چھُ دیٖندارٕے ہٮ۪کان یِم چیٖز سمجھِتھ، یہِ باریٖکی ہیٚکہِ دیٖندارٕے سمجھِتھ۔ نکاح بنٲیِو سادٕ، نکاح کٔرِو کمس خرچس پٮ۪ٹھ، اسراف ترٲیِو نکاحن اندر، رسم و رواج ترٲیِو نکاحن اندر، بدعت و خرافات یِمو اَسہِ نال چھُ وولمُت، یِم ترٲیِو نکاحن اندر۔ سادگی سان کٔرِو پنٕنۍ نکاح، تُہۍ وٕچھِو معاشرس یی بہار، انشاء اللہ المستعان۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامتی اندر، اللہ تعالیٰ تھٲیِن اَسہِ تہِ سلامتی اندر۔ سفر چھُ طویل، بیٚیہِ چھُ نکاحُک موقعہٕ، مجلس چھُ مختصر، مختصرٕے کرو کتھ۔ آسہِ کُنہِ ساتہٕ بیٚیہِ موقعہٕ، بیٚیہِ گژھو تُہنٛدِس خدمتس منٛز حٲضِر، طویل کلامہ کرو۔ اللہ تعالیٰ ہس منٛگو، رۄبا، یِم بیمار تِمن شفا، یِم گرن اندر بیمار تِمن شفا، یِم ہسپتالن اندر بیمار تِمن شفا، رۄبا، یِم زیرِ نظر بیمار تِمن شفا، یِم لا علاج بیمار تِمن شفا۔ یتھ بستی اندر تہِ آسن واریاہ لُکھ بیمار، کرتہٕ تِمن اے میانہِ آگہٕ اے شفا، کرتکھ اے میانہِ آگہٕ اے شفا، کرتکھ اے میانہِ آگہٕ اے شفا، کرتکھ شفاء کاملہ عطا، کرتکھ شفاء عاجلہ عطا، سانٮ۪ن بیمارن سان، حاضر غائب بیمارن سان۔ اللہ تعالیٰ تھٲیِن یتھ بستی سلامت، اللہ تعالیٰ تھٲیِن یتھ گامس سلامت، فتنو نِش بچٲیِنو اللہ تعالیٰ۔ آز چھُ فتنن ہُنٛد دور۔ یاد تھٲیزیو، نبی کریم صلی اللہ علیہ وسلم فرمو، تِمو کوٚر حدیثس اندر بیان، فرمووُکھ پننٮ۪ن صحابن، قیامتس قریب گژھن فتنہٕ آسمان پٮ۪ٹھ تِتھے پٲٹھۍ نٲزِل، یِتھ پٲٹھۍ بٲرِشہِ ہٕنٛدۍ قطرٕ چھِ آسمان پٮ۪ٹھ نٲزِل گژھان۔ تِمن بٲرِشہِ ہٕنٛدٮ۪ن قطرن کوٗتاہ تعداد آسان، ہٮ۪کوا أسۍ ؤنِتھ؟ نہ۔ تِتھے پٲٹھۍ گژھن فتنہٕ نٲزِل، کثیر فتنہٕ گژھن نٲزِل۔ اکھ فتنہٕ آسہِ شامن آسان، بیاکھ فتنہٕ آسہِ صُبحن آسان۔ صُبحن آسہِ اکھ فتنہٕ، شامن آسہِ بیاکھ فتنہٕ۔ یِم ممبر و محرابٕکۍ زیٖنت آسن نہ بٔنِتھ، علماء سوء، علماء حق نہٕ کینٛہہ۔ علماء حق چھِ ہمیشہِ روٗدمٕتۍ قرآن و سنتٕکۍ ترجمان۔ یِم علماء سوء آسن، تِم آسن کالہٕ تُلان اکھ فتنہٕ تہٕ صُبحن تُلان بیٛاکھ فتنہٕ۔ یِتھِس فتنہٕ کِس دورس منٛز چھُ ہُہ حدیث یتھ متعلق فرمووُکھ، ژور دیوٲری چھِ بہتر اتھ منٛز۔ یعنی پننہِ گرِ چار دیوٲری رٔٹزیو یِمن فتنن منٛز، پنُن گرٕ رٔٹزیو یِمن فتنن منٛز، گُمنام بٔنزیو یِمن فتنن منٛز۔ یِمن فتنن منٛز ٲسۍزیو نہٕ پٮ۪وان۔ آز چھُ واریاہ واریاہ فتنہٕ چھِ آز معاشرس منٛز، مختلف قٕسمٕکۍ فتنہٕ۔ تُہۍ چھِو وٕچھان، آز کل چھُ انسان پریشان گژھان۔ منٛزٕ چھُ گژھان اکھ، یُس لا علم آسہِ، سُہ چھُ پریشان گژھان، بہٕ گژھا یور کِنہٕ بہٕ گژھٕ یور۔ مےٚ چھُ پنُن والد محترم منٛزٕ گرِ ونان، دپان، واز خانو کٔر پریشٲنی۔ دوٚپُن، بہٕ تہِ چھُس منٛزٕ راوان، مےٚ کیٛاہ چھُ وۄنۍ کرُن؟ پنُن والد محترم چھُ مےٚ گرِ ونان، دپان، بہٕ تہِ چھُس منٛزٕ راوان، مےٚ کیٛاہ چھُ وۄنۍ کرُن؟ تُہی چھِو ونان اکھ کتھ، تُہی چھِو ونان بیٛاکھ کتھ۔ اکھ چھُ ونان، ہے، بہٕ چھُسو حدیث ونان، بیٛاکھ تہِ چھُ دپان، ہے، بہٕ تہِ چھُسو حدیث۔ مےٚ چھُ والد محترم ونان منٛزٕ، دپان، تۄہہِ چھا سمجھنس منٛز پانہٕ ؤنۍ کینٛہہ اختلاف کِنہٕ کینٛہہ مسلہٕ چھُ پانہٕ ؤنۍ؟ بہٕ چھُس دپان، ہے، ژےٚ تری نہٕ یہِ کتھ فکرِ، یہِ چھُ اکھ طویل بحث اکھ، بہٕ کِتھ پٲٹھۍ سمجھاوتھ ژٕ وۄنۍ؟ سُہ چھُ دپان، اہن، یِم تہِ قرآنٕے پران، یِمے دپان، اسہِ نِش چھُ قرآن سۭتۍ دلیل، حدیث سۭتۍ دلیل، تُہۍ تہِ ونان چھِو قرآنٕے، تُہۍ تہِ ونان چھِو قرآن سۭتی دلیل، حدیث سۭتی دلیل، یہِ کیٛاہ مسلہٕ؟ بہٕ چھُس دپان، یہِ مسلہٕ تری نہٕ ژےٚ فکرِ۔ ژٕ ٲسۍ روزان صرف خٲرس پٮ۪ٹھ، شر ترٛاو، شرس کُن مہٕ گژھ کینٛہہ۔ وٕنکیٚس چھُ ژۄپٲرۍ شر۔ مسلمانو، ییٚمہِ ساتہٕ یہِ فتنُک دور آسہِ، شرُک دور آسہِ، اتھ منٛز رٔٹزیو پننہِ گرِچ ژور دیوٲری، پننِس گرس منٛز بِہزیو، گُمنام بٔنزیو، یِمن فتنن منٛز پیٚزیو نہٕ۔ آز چھِ کینٛہہ وۄتھان، تِم کھالن تُمبکھ ناوِ تہِ مسجد منٛز، تِم ژانن نٔٹۍ تہِ مسجدن منٛز، سارنہِ تہِ مسجدن منٛز، رباب تہِ مسجدن منٛز، دپن، یہِ تہِ چھُ دیٖنٕے۔ اتھ تہِ کرِ یورٕ ایپریشیٹ اکھ جماعت، دپہِ، آ، یی چھُ دیٖن۔ کیازِ؟ تِمن نزدیٖک چھُ تی دیٖن۔ یورٕ آسہِ بیٛاکھ جماعت، تِم آسن بیٛاکھ فتنہٕ تُلان۔ یورٕ آسہِ بیٛاکھ جماعت، تِم آسن بیٛاکھ فتنہٕ تُلان۔ یِتھٮ۪ن فتنن منٛز چھُ بہتر گُمنام بنُن۔ أسۍ کیٛاہ روزو؟ أسۍ روزو گُمنام۔ أسۍ ترٛاوو علماہن پٮ۪ٹھ یہِ۔ علماء دِیِن یِمن مسٲیلن پانے جواب۔ أسۍ روزو پانہٕ گُمنام بٔنِتھ، اجنبی بٔنِتھ۔ اجنبی بنُن چھُ یِمن فتنن منٛز بہتر۔ اللہ تعالیٰ تھٲینو تُہۍ سلامتی اندر، یِمو فتنو نِش بچٲینو، اسہِ تہِ بچٲیِن اللہ تعالیٰ یِمو فتنو نِش۔ رب العالمین تھٲینو تُہنٛدٮ۪ن بچن سلامت، سانٮ۪ن بچن تھٲیِن اللہ تعالیٰ سلامت، سٲنِس ایٖمانس تھٲیِن رب سلامت۔ ٲخٕر زمانس منٛز آسہِ ایٖمانس پٮ۪ٹھ روزُن یوٗت مُشکِل، یوٗتاہ منٛز اتھس تٮ۪نٛگُر رٹُن مُشکِل، منٛز اتھس انگار رٹُن کوٗتاہ مُشکِل، یوٗتاہ مُشکِل آسہِ دیٖنس پٮ۪ٹھ استقامت، ایٖمانس پٮ۪ٹھ استقامت۔ یہِ چھُ فتنُک دور۔ اللہ تعالیٰ بچٲیِن یِمن فتنن نِش اَسہِ۔ وُنہِ گژھن امہِ کھۄتہٕ تہِ بٔڑۍ بٔڑۍ فتنہٕ پٲدٕ۔ لہذا کٔرِتھ چھُ پنُن پان بچاوُن، پنُن ایٖمان بچاوُن، پنُن عیال بچاوُن۔ اتھ حدس تام چھُ ٹھیٖک۔ اللہ تعالیٰ تھٲینو سلامت تۄہہِ تہِ تہٕ اَسہِ تہِ۔ یِتھ پٲٹھۍ زن تُہۍ سٲری چھِو زانان، آز اوس 10 رجب 1444 ہجری، بمطابق 1 فبروری 2023، بروز بدوار، بعد نماز ظہر سپد مرکزی جامع مسجد مدونس اندر یہِ مجلس نکاح منعقد، یتھ زن وکالتن اوس سون ناکحہ اوس ناصر احمد حجام ولد علی محمد حجام، یِم مدون حٲجنس اندر روزان۔ ناکحہ سٕنٛدِ طرفہٕ یِم وکیل ٲسۍ علی محمد حجام ولد عبدالرزاق حجام، مدونس اندر روزان۔ وکیل محترمس یِم شاہد ٲسۍ شاہزادہ احمد حجام ولد عبدالرحیم حجام، یِم تہِ مدونس منٛز روزان۔ شاہد ثانی ٲسۍ فاروق احمد حجام ولد عبدالرزاق حجام، پٹن مموساہس اندر چھِ یِم روزان۔ یِہُنٛد مےٚ ناو ہیوٚت، ییٚتی چھا سٲری موجوٗد؟ ؤلِو برٛونٛہہ کُن۔ یِہُنٛد مےٚ ناو ہیوٚت، یِم سٲری یِن۔ علی محمد صٲب، شاہزاد صٲب، فاروق صٲب، ؤلِو یوٚتَن۔ منکوحہ سٲنۍ ٲس بسمہ مقبول، دختر محمد مقبول وگے، یِم چھِ پرٛنٛگ حٲجنس اندر روزان۔ منکوحہ سٕنٛدِ طرفہٕ ولی محترم ٲسۍ تِہنٛدۍ والد محترم محمد مقبول وگے ولد غلام رسول وگے، یِم چھِ پرٛنٛگس اندر روزان۔ ولی محترم سٕنٛدِ طرفہٕ یِم شاہد ٲسۍ فیاض احمد وگے ولد علی محمد وگے، عبدالغنی وگے ولد غلام رسول وگے، یِم چھِ دۄشوے پرٛنٛگس منٛز روزان۔ یِم یِن ییٚمہِ کہِ طرفہٕ۔ کتہِ چھِ؟ موجوٗد چھا ییٚتہِ مجلس منٛز؟ بِہِو پتھر۔ یِم زن ولی محترم چھِ اَسہِ منکوحہ سٕنٛدِ طرفہٕ، کورِ ہٕنٛدِ طرفہٕ، محمد مقبول وگے صٲب، یِم گژھن کھڑا۔ محمد مقبول وگے صٲب کتہِ چھِ؟ شاہدن ہٕنٛدِ موجوٗدگی منٛز پرٛژھُن یژھان تۄہہِ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ مبارک طریٖقہٕ سۭتۍ، بسمہ مقبول، دختر محمد مقبول وگے، یِم پرٛنٛگ حٲجنس اندر روزان، یِہُنٛد نصف زوجیت آو تُہنٛدِ ولایت سۭتۍ بخشنہٕ ناصر احمد حجام ولد علی محمد حجام، یِم مدون حٲجنس اندر روزان، بعوض مہر۔ یہِ سورُے وصوٗل سپُد۔ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ۔ فیاض احمد وگے، عبدالغنی وگے صٲب، کھڑا گٔژھِو۔ تُہۍ چھا شاہد اتھ پٮ۪ٹھ؟ تُہۍ چھا شاہد اتھ پٮ۪ٹھ؟ تُہۍ چھا شاہد اتھ پٮ۪ٹھ؟ الحمدللہ، بِہِو پتھر۔ یِم زن ناکحہ سٕنٛدِ طرفہٕ اَسہِ وکیٖلِ محترم چھِ علی محمد حجام صٲب۔ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ مبارک طریٖقہٕ سۭتۍ، ولی محترم سٕنٛدِ ولایت سۭتۍ، دۄن شاہدن ہٕنٛدِ شہادت سۭتۍ، بسمہ مقبول، ڈاکٹر محمد مقبول وگے، یِم پرٛنٛگ حٲجنس اندر روزان، یِہُنٛد نفس زوجیت آو ناصر احمد حجام ولد علی محمد حجام، یِم مدون حٲجنس اندر روزان، بخشنہٕ بعوضِ مہر۔ تُہۍ چھا قبوٗل کران؟ تُہۍ چھا قبوٗل کران؟ تُہۍ چھا قبوٗل کران؟ الحمدللہ۔ شہزاد احمد حجام، فاروق احمد حجام، یِم زن وکیٖل، یِم شاہد وکیٖل سٕنٛدۍ وکیٖلس چھِ اورٕ سۭتۍ۔ تُہۍ چھا شاہد اتھ پٮ۪ٹھ؟ تُہۍ چھا شاہد اتھ پٮ۪ٹھ؟ تُہۍ چھا شاہد اتھ پٮ۪ٹھ؟ الحمدللہ۔ بیٚیہِ چھِ یہِ سٲرٕے مجلس اتھ نکاحس پٮ۪ٹھ گواہ، چھَنہٕ حظ؟ بارك الله لك وبارك عليك وجمع بينكما في خير. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أکۍ ہمشیرن چھُ دُہُک درخواست کوٚرمُت، حنیفہ چھُ اَس ناو۔ اللہ تعالیٰ سوٗزِنَس اولادِ صالح، اولادِ نرینہ کٔرنَس عطا۔ تِمن باقٕے ہمشیرن سان، یِم اتھ طمعس اندر چھِ وُنہِ تہِ، یہِ طمع أنِکھ اللہ تعالیٰ جمع۔ اللہ تعالیٰ سوٗزنکھ صالح اولاد أمِس میانہِ بیٚنہِ سان۔ اللہ تعالیٰ تھٲینو تۄہہِ سلامت۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔ شاہد تہٕ وکیٖل یِن برونٛہہ کُن۔